اللہ، پَکھ سا۔ شاباش۔ پٮ۪ٹھٕ چھِنہٕ ترٛیش تہِ کِہیٖنۍ۔ 500 چھِ زینٕنۍ۔ ہے، فیضان صٲب، ہے، یِم پھٕٹراوان سون رِکارڈ تہِ۔ مےٚ ؤنۍ تو، یہِ امروٗد کیٛاہ چھُ؟ یہِ چھا شُہُل آسان، گرم آسان، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ آسان شُہُل۔ شُہُل۔ اَمہِ سۭتۍ کیٛاہ، مطلب، اَتھ چھا کینٛہہ فٲیدٕ وٲیدٕ کینٛہہ؟ آ۔ کیٛاہ؟ اَتھ منٛز چھِ آسان فایبر۔ بیٚیہِ قبضی لگان۔ اچھا، قبضی۔ آ۔ بے شک۔ قبضی ما چھو تۄہہِ منٛز کٲنٛسہِ؟ کٲنٛسہِ آسہِ نہٕ، ییٚمِس چھِ آسان۔ ہاں؟ کیٛاہ؟ کٲنٛسہِ آسہِ نا ہیَر فال، یہِ آسہِ تَتھ تہِ لگان۔ ہیَر فال اگر کٲنٛسہِ چھُ گژھان، تَتھ تہِ چھُ یہِ لگان۔ مَس چھُنا کٲنٛسہِ نیٖرِتھ ژَلان یا مَس۔ رَٹ سا، یَتھ منٛز چھِ کِلوٗ، کِلوٗ، یہِ دیُت ژےٚ أمِس، یَتھ منٛز چھِ 2 کِلوٗ، کِلوٗ دیُت ژےٚ أمِس۔ یَتھ منٛز تہِ چھِ 2 کِلوٗ، کِلوٗ دیُت ژےٚ أمِس۔ اَہَن، الگ الگ، ہا۔ کھوٗلۍ چھُو تۄہہِ تھاوُن پلیٹَس پٮ۪ٹھ۔ کھوٗلۍ چھُ تھاوُن پلیٹَس پٮ۪ٹھ۔ یہِ تھاو، یہِ لگا پَتھ۔ اَہَن، کِلوٗ، کِلوٗ، أکِس أکِس۔ کھیٚزیو آرام سان۔ کِلوٗ۔ پانَس تام دیل ہٮ۪تھ کھٮ۪وان۔ رَٹ سا۔ یا دیل ہٮ۪تھ، اَہَن، یہِ گوٚو دیل ہٮ۪تھ۔ یِتھَے کٔنۍ ما چھِ صاف، یا؟ ہَتھ ہاوَے تی، یِمَے اَتھ سۭتۍ دِیِو صرف پھَشی یوت۔ ہے نا، کیوٚم نہ آسہِ۔ اگر کیوٚم آسہِ نا، تٔمِس ما چھِ أڑی کِہیٖنۍ، سُہ وَسہِ اوٗرۍ۔ مگر تُہۍ کٔرِو چیلنج جلدی سٹارٹ، بھائی، اَسہِ چھُ گۄڈٕ۔ چلو، چلو، کینٛہہ چھُنہٕ۔ تۄہہِ یہِ لِفاف لگاو یُکُن، پَتھ کُن۔ چلو۔ ہَتھ وۄنۍ چھِ 3 مِنَٹ، وۄنۍ چھِ 3۔ بس، وۄنۍ کٔرِو جلدی جلدی، اَسہِ کوٚر نا وۄنۍ۔ گۄڈٕنیُک بوے بیوٗٹھ یَپٲرۍ ناو۔ عرفان۔ پننہِ مرضی پٮ۪ٹھ چھُ کَرُن، کوٗتاہ ٹایم دِیِو تُہۍ؟ 3 مِنَٹ کَمٕے دِمو۔ آز تام چھُو تۄہہِ کِلوٗ کھیوٚمُت برابٔدی؟ نہ، نہ، زٕہٕنۍ نہٕ۔ تہٕ تۄہہِ ناو؟ فیصل۔ کوٗتاہ ٹایم دِیِو تُہۍ؟ مُشکِلن 2.5۔ ہاں؟ 2.5 مِنَٹ۔ 2.5 مِنَٹ۔ تہٕ 500 نِیِو تُہۍ۔ تۄہہِ ناو؟ ماجد۔ کوٗتاہ ٹایم دِیِو تُہۍ؟ 1.5 مِنَٹ۔ ہے، 1.5 مِنَٹ کَتہِ دِکھ؟ اگر ژٕ 1.5 مِنٹَس کَرَکھ نا، ہاں؟ علاوَس پَتہٕ دِمَے ژےٚ بہٕ 700 رۄپیہِ۔ پَکھ سا۔ ارحان، ارحان۔ کوٗتاہ؟ 2.5 مِنَٹ حظ دِمو۔ 2.5 مِنَٹ۔ چلو گوٚو ٹھیٖک۔ پَکھ سا۔ 2.5 مِنَٹ۔ آ، سارنٕے چھُ کَرُن، مگر وٕنہِ نہٕ کینٛہہ، لوٚت کَر۔ تَمہِ وِزِ وَنَے نا بہٕ۔ یہِ تھاو یہِ نہ کَرِ نہٕ کینٛہہ۔ آ، اِکوَٹَے آ سارنٕے۔ یِمَن چھِنہ وٕنکیٚس بامبر ہُپٲرۍ، یِمَن چھِ میچ۔ بسم اللہ کَرو أسۍ، بسم اللہ، پَکھ سا۔ شاباش۔ پٮ۪ٹھٕ چھِنہٕ ترٛیش تہِ کِہیٖنۍ۔ 500 چھِ زینٕنۍ۔ ہے، فیضان صٲب، ہے، یِم پھٕٹراوان سون رِکارڈ تہِ۔ مگر یِم کھٮ۪ن نا اکھ اکھ، کھٮ۪ن نا یِم۔ یِم کھٮ۪ن نا اکھ اکھ، یِم گۄبن۔ اکھ اکھ کھٮ۪ن نا یِم گۄبن۔ کیٛازِ یہِ چھُ کوٗتاہ؟ بیول ویول ہٮ۪تھ۔ ہے، یہِ چھُ سورُے کھیوٚن، بیول ویول ہٮ۪تھ۔ کشمیٖری food challenge. Kashmiri food challenge. Kashmiri food challenge. یِمن ہسا کٔرۍزیو سبسکرایب سٲری۔ بوٗزتھا؟ یہِ چھُ کھیوٚن بیول ویول ہٮ۪تھ، بیول چھُنہٕ اَتہِ تھاوُن کِہیٖنۍ۔ ہے، پَتہٕ کھیوٚ، کھیوٚ کنٹِنیوٗ۔ یہِ کُس اَنہِ؟ ییٚمۍ کَتہِ تھٲیِو؟ اچھا، اچھا، پَتہٕ یہِ اوس وَنان بہٕ مۄکلاو 1.5 مِنٹَس منٛز۔ 1.5 مِنٹَس منٛز اوس۔ ہُہ چھُ کھٮ۪وان وۄنۍ گۄڈٕنیُکُے، دِ۔ مےٚ ناو ہُہ، اچھا، یِم زٕ۔ شاباش۔ باسان تۄہہِ کَتہِ ہیٚکِو وۄنۍ گِنٛدِتھ حظ؟ عرفان صٲب۔ یِمن ہا گژھِ وۄنۍ نٮ۪بر نیرُن۔ یِمن ہا گژھِ وۄنۍ نٮ۪بر نیرُن، ہا گژھِ نیرُن۔ ہے، وُنہِ چھِ واریاہ ٹایم۔ آ، یہِ کیٛاہ، یہِ چھُ پَکان۔ یوٗتاہ یوٗتاہ یہِ کھیٚیہِ نا، تیوٗتاہ تیوٗتاہ گۄبہِ یہِ۔ بالِنٛگ چھا کَرٕنۍ أمِس؟ ہے، تیٚلہِ ما کھیٚیِن کِہیٖنۍ۔ اَدٕ بہٕ چھُسے کَش بالِنٛگ کَران، بہٕ چھُسے کَران کَش بالِنٛگ۔ ہے نا، یَپٲرۍ ہا کوٚر أمۍ کیٛاہ تام، ییٚتہِ چھِ وۄنۍ زٕے۔ شاباش، ژٕ مۄکلاوَکھ۔ 1.5 مِنَٹ چھِ وۄنۍ۔ ترٛیٚیِم چھُکھ ژٕ کھٮ۪وان، فیضان صٲب۔ کٔژ مِنَٹ چھِ وُنہِ؟ ہاں؟ ہے، وُنہِ چھِ یِمن ٹایم اَصٕل۔ 1.25 مِنَٹ چھِ یِمن وُنہِ۔ کیٛاہ، ہے، یہِ ما مۄکلے؟ مےٚ مۄکلٲے ترٛےٚ۔ یہِ آسہِ عرفانٕے گژھُن۔ تۄہہِ اَتھ کھُلایے چین۔ تۄہہِ اَتھ کھُلایے چین۔ آ، سا مۄکلو۔ ہے، یَپٲرۍ یی پَکان تیز۔ ماجہِ ژےٚ 1.5 مِنٹَس منٛز اوسُکھ کھٮ۪وان، کھیوٚو وۄنۍ ییٚلہِ۔ یا زینہِ، یا زینہِ۔ تۄہہِ ووٚنوٕ گۄڈٕ برگر چیلنج؟ نہ، اَسہِ نَے ووٚنُے۔ اچھا، ٹھیٖک۔ بابا، کڑا کوٚت ژٕ بس۔ اَپُز کیٛازِ وَنو؟ یا ہٮ۪کھا کھٮ۪تھ؟ کیٛاہ سا موجود صٲب، 1.5 مِنٹ گوٚو۔ وَتھ، وَتھ تھوٚد، وَتھ تھوٚد۔ ہے، کیٛاہ وَنان، مۄکلاو 1.5 مِنٹَس منٛز، 5 وَنان، کیٛاہ پَتہٕ کَرٕنۍ؟ شاباش۔ رَٹ۔ اَن یورٕ پَہَن۔ یِمنٕے شُرٮ۪ن ہا بٲگرٲیزیو لۄکٹہِ لۄکٹہِ۔ ژےٚ کوٚرُے اَکھ کَم۔ تام کھٮ۪تھ نہٕ ژٕ کینٛہہ۔ تُل ژٕ ییٚمہِ منٛز اَکھ، تُل ژٕ ییٚمہِ منٛز اَکھ۔ ہے نا، یہِ نا مۄکلاے نہٕ۔ أمۍ کوٚر نا گۄڈٕ آرام سان۔ پَکھ، پَکھ، پَکھ۔ یا مۄکلاے حظ، شاباش، أمۍ کوٚر ییٚتنَس سپیٖڈ۔ البتہ یُس یہِ برٛدر اوس نا، أمۍ کَرے بیسٹ ٹرٛاے، مگر گۄڈٕ پٮ۪ٹھ کوٚر نہٕ أمۍ یہِ کینٛہہ، یہِ مۄکلایہِ 3 مِنٹ آرام سان۔ ژےٚ کیٛاہ باسیو یہِ کھٮ۪نَس منٛز؟ اَصٕل اوسا؟ اَکھ ہاو مےٚ لٔکٕر۔ زیادٕ لٔکٕر ہاو مےٚ۔ چلو، چلو۔ یِمو کوٚر ییٚتٮ۪تھ پارٹِسِپیٹ تہٕ واریاہ خۄش گٔے أسۍ۔ کوٗشِش کٔر۔ ضروٗری چھُنہٕ زینُن، البتہ یُس اَسہِ یہِ دی نا کٔرِتھ أتھۍ ٹایمَس منٛز، تہٕ تٔمِس دِمو أسۍ یِمَے 500۔ تہٕ سُہ وَنہِ اَسہِ۔